السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز ہاوٕ بہٕ پنٕنۍ ویٖوٲرسَن آز دۄہَس کیٛاہ کیٛاہ کٲم چھِ مےٚ کَرٕنۍ۔ یَپٲرۍ کِنۍ چھَس بہٕ گَنٛڈٕ تَلان، یِم چھِ پٔژٕ گَنٛڈٕ، یِم أسۍ وارِ منٛز چھِ پَنٕنۍ گَنٛڈٕ أنۍمٕتۍ کٔڑِتھ۔ یِمَن چھَس بہٕ اَصٕل پٲٹھۍ فرٛاے کَران۔ یِم مۄکلاو بہٕ فرٛاے کٔرِتھ۔ دانَس پٮ۪ٹھ چھُ مےٚ بَتہٕ روٚنمُت، وٕنہِ چھُ کوٚنٛڈ کَرنَے۔ فی الحال چھُ مےٚ تھوٚومُت دانَس پٮ۪ٹھ یِتھَے پٲٹھۍ بَتہٕ، بٕتھِ تھٲومٕژ تٲو، سایڈَس تھٲومٕژ بیٚیہِ اَکھ تٲو، تَمہِ سایڈٕ ٲسٕس بہٕ ژوٚٹ کَران۔ یَپٲرۍ کِنۍ چھِ مےٚ تٲو تھٲومٕژ یَتھ برٛونٛہہ کِنۍ، کیٛازِ نار گژھِ نہٕ اَتھ رٮ۪تہٕ گژھُن کِہیٖنۍ، نار گژھِ أتھۍ منٛز روزُن، دامرِس منٛز بَتہٕ چھُ روزان گرم۔ بیٚیہِ چھِ اَکہِ سایڈٕ مےٚ بَتہٕ تھوٚومُت، اَتھ بَتہٕ چھُ اَصٕل پٲٹھۍ چھاوٕ آمُت۔ وۄنۍ تھوٚو مےٚ دامبرِسٕے پٮ۪ٹھ، اَکہِ اَندٕ ٲس مےٚ تٲو لٲگِتھ، اَتھ پٮ۪ٹھ ٲسٕس بہٕ ژوٚٹ کَران۔ بَتہٕ روٚن مےٚ دانسٕے پٮ۪ٹھ، سیُن روٚن مےٚ اِنڈَکشَنَس پٮ۪ٹھ۔ وۄنۍ چھِ یَپٲرۍ کِنۍ مےٚ میتھِ بُک تھوٚومُت ژٲرِتھ، چھَس وارِ منٛز أنۍمٕژ۔ یہِ چھِ چھَلُن اَصٕل پٲٹھۍ، پَتہٕ چھِ یہِ تاپَس ترٛاوُن۔ یہِ ترٛاوٕ بہٕ گۄڈٕ یَتھ بالٹیٖنَس منٛز، پَتہٕ چھِ اَصٕل پٲٹھۍ چھَلٕنۍ۔ یہِ چھَلٕنۍ چھِ اَمہِ موٗجوٗب آسان، یہِ روٗد تہِ پیوٚو واریاہ، اَتھ چھِ سٮ۪کھ کھٔژمٕژ، سٮ۪کھ گرد چھِ آسان۔ وۄنۍ تھاوٕ بہٕ یہِ چھٔلِتھ چھانہِ منٛز، یوٚتام یَتھ آب پٔشپہِ۔ پَتہٕ ترٛاوٕ بہٕ نیٚبرٕ کِنۍ تاپَس یہِ ٹھیلَس پٮ۪ٹھ۔ پَتہٕ چھِ یہِ پانَے ہۄکھان، مگر سٮ۪کھ چھِ اَتھ نٮ۪بَر نیران۔ پَتہٕ یہِ چھِ أسۍ زیادٕ پَہَن سِنٮ۪ن منٛز یوٗز کَران میتھ۔ وۄنۍ چھِ اَصٕل پٲٹھۍ چھَلٕنۍ، یہِ تھاوٕ بہٕ چھانہِ منٛز پَتہٕ۔ تَمہِ پَتہٕ ترٛاوٕ بہٕ پَتہٕ تاپَس۔ چینلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چینل کٔرۍزیو سبسکرایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ تۄہہِ کیُتھ چھُ میون ویٖڈیو باسان، تہِ تہِ ؤنۍزیو۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو میون ویٖڈیو وٕچھان، تہِ تہِ ؤنۍزیو کومٮ۪نٛٹ باکسَس منٛز۔ وۄنۍ چھُ یہِ اَصٕل پٲٹھۍ چھَلُن، یہِ تھاوٕ بہٕ چھانہِ منٛز۔ آز ہاوٕ بہٕ پنٕنۍ ویٖوٲرسَن دۄہَس کیٛاہ کیٛاہ کٲم چھِ مےٚ پٮ۪وان کَرٕنۍ، واریاہ زیادٕ کٲم چھِ مےٚ آسان۔ تۄہہِ سۭتۍ تہِ کَرٕ بہٕ شِیر بہٕ کیٛاہ کیٛاہ کَرٕ آز دۄہَس۔ صُبحٲے پٮ۪ٹھٕ چھِ فی الحال یہِ سٹاٹ۔ رٔنِتھ مۄکلوو مےٚ، وۄنۍ ترٛاوو یہِ میتھ تاپَس۔ تَمہِ پَتہٕ چھِ باقٕے کٲم تہِ کَرٕنۍ، تہِ تہِ ہاومو تۄہہِ بہٕ۔ اَکھ چیٖز ہاوٕ بہٕ پنٕنۍ ویٖوٲرسَن، بہٕ چھَس کَنٹِنیوٗ وَنان پنٕنۍ ویٖوٲرسَن، نیٚبرِم چیٖز مہٕ ٲسِو کھٮ۪وان کینٛہہ، مارکیٹُک چیٖز مہٕ ٲسِو کھٮ۪وان کینٛہہ۔ یہِ چھِ ماچھ بوتل أنۍمٕژ میٛٲنۍ بَیَن، ماچھ کھیوٚو أمۍ، أمِس چھَنہٕ پَے کہِ اَتھ کیٛاہ چھِ تَلہٕ اوسمُت یہِ۔ ماچھ اوس اَتھ سورُے ہیوٚر کھوٚتمُت، یہِ اَتھ تَلہٕ اوس، سُہ چھُ أتھۍ منٛز روٗدمُت۔ آز ہاوٕ بہٕ پنٕنۍ ویٖوٲرسَن تہِ مارکیٹ کِس چیٖزَس کۭژاہ مِلاوَٹھ چھِ آسان۔ مےٚ چھَنہٕ پَے کہِ یہِ کیٛاہ چھِ اَتھ تَلہٕ، وۄنۍ کَڑٕ بہٕ چَمچہٕ سۭتۍ یہِ، وٕچھٕ بہٕ یہِ چھِ کیٛاہ۔ میٛانہِ وَننُک مقصد چھُ یی، بہٕ چھَس پنٕنۍ ویٖوٲرسَن وَنان، مارکیٹُک چیٖز مہٕ ٲسِو کھٮ۪وان۔ یہِ زَن چھُ باسان یہِ گٮ۪و، گٮ۪و چھُنہٕ کینٛہہ، یہِ چھُ مےٚ باسان سوٗج اَتھ تَل تھٲومٕژ یہِ۔ یہِ چھُ مطلب اَصٕل پٲٹھۍ آمٕژ یہِ، پاکھ چھُ زَن اَتھ سوٗجۍ لوٚگمُت۔ ییٖژاہ چھِ یہِ سافٹ بَنیمٕژ، مگر چھِ یہِ سوٗج۔ یُس اَتھ ماچھ اوس منٛز، ماچھ اوس اَتھ ہیوٚر کھوٚتمُت، یہِ سوٗج ٲس تَلہٕ روٗزمٕژ۔ تُہۍ وٕچھِو پانَے کۭژاہ مِلاوَٹھ چھِ آسان نیٚبرِمٮ۪ن چیٖزَن۔ کوٗشِش گژھِ کَرٕنۍ نیٚبرِم چیٖز گژھِ نہٕ کھیوٚن کینٛہہ، گَرکُے چیٖز گژھِ کھیوٚن۔ اگر ٹیسٹ کَم تہِ آسہِ، گَرکُے چیٖز گژھِ کھیوٚن۔ یہِ چھُ نیٚبرِم ماچھ چھا کِنہٕ کَتیُک چھُ؟ یہِ ماچھ بٲتل ٲس بَیَن أنۍمٕژ مارکیٹ منٛز، تَس کیٛاہ پَے چھِ اَتھ کیٛاہ مِلاوَٹھ چھِ سۭتۍ۔ ییٚلہِ أمۍ کھٮ۪تھ مۄکلو یہِ ماچھ سورُے، پَتہٕ دِژ مےٚ اَتھ بٲتلہِ منٛز نظر، مےٚ دوٚپ، یہِ کیٛاہ چھُ اَتھ منٛز، یہِ کَرٕ بہٕ پنٕنٮ۪ن ویٖوٲرسَن سۭتۍ ضروٗری شِیر۔ تُہۍ وٕچھِو مارکیٹ کِس چیٖزَس کۭژاہ مِلاوَٹھ چھِ آسان۔ یہِ چھِ سوٗج اَتھ منٛز ترٛٲومٕژ۔ سورُے ماچھ چھِنہٕ کینٛہہ۔ وۄنۍ کیٛاہ اوس کَرُن، وۄنۍ شیٖر مےٚ یہِ دٔرِتھ، ماچھ کھیوٚو یِمو۔ باقٕے بٲتل چھِ واریاہ اَصٕل، بٲتل تھٲو مےٚ صابہِ سۭتۍ چھٔلِتھ، وۄنۍ تھاوٕ بہٕ نٮ۪بَر کُن تاپَس۔ یہِ بٲتل چھِ کُنہِ تہِ چیٖزَس لَگان، خاص کر چھِ شِشوٗ بٲتل لَگان رُہنَس۔ رُہن چھِ أسۍ اَتھ منٛز پیسٹ کٔرِتھ تھاوان بَنٲیِتھ، سُہ چھُ اَتھ منٛز اَصٕل روزان۔ پٮ۪ٹھٕ چھُس ڈَکَن ہَنا تہِ اَصٕل، مگر اوس یہِ ڈُبلِکیٹ ماچھ۔ بٲتل چھِ 130 کِنہٕ 150 چھِ، یُتھُے چھِ کیٛاہ تام، یِہوٚے ریٹ ٲس اَتھ لیکھِتھ۔ وۄنۍ مۄکلو مےٚ یَپٲرۍ کِنۍ کوٚنٛڈ تہِ کٔرِتھ، اَکہِ اَندٕ تھوٚو مےٚ بَتہٕ، بیٚکہِ اَندٕ تھوٚو مےٚ رایِس کُکرَس منٛز آب، بٕتھِ تھٲو مےٚ تٲو، دامبرِس روزِ نار، بَتہٕ تہِ روزِ گرم۔ میتھ تہِ پٔشپاے ییٖتِس ٹایمَس، اَتھ درٛاے یہِ آب سٲرٕے نٮ۪بَر۔ وۄنۍ ترٛاوٕ بہٕ یہِ تاپَس نیٚبرٕ کِنۍ ٹھیلَس پٮ۪ٹھ، صاف ٹھیلہٕ چھُ مےٚ تھوٚومُت چھٔلِتھ، یہِ ترٛاوٕ بہٕ تٔتھۍ پٮ۪ٹھ تاپَس۔ پَتہٕ چھِ اَتھ دۄہَس اَکہِ دۄیہِ لَٹہِ پھیُر دیُن، یوٚتام یہِ اَصٕل پٲٹھۍ خۄشِک گژھِ۔ توٚن توٚن تھاوٕ بہٕ ییٚتھۍ پٮ۪ٹھ۔ پَتہٕ چھِ لَگان یہِ میتھِ مازَس چھِ لَگان، سِنِس چھِ لَگان، کۄکرَس چھِ لَگان، یَتھ تہِ پَتہٕ ترٛاوُن آسہِ، تَتھ چھِ آسان أسۍ ترٛاوان۔ مگر ییٚلہِ پنٕنۍ گَرِ چیٖز چھِ آسان، تیٚلہِ چھِ أسۍ وٕچھٲنی کینٛہہ سِنِس ترٛاونَس، کوٗتاہ چھِ ترٛاوان، کوٗتاہ نہٕ چھِ ترٛاوان، کیٛازِ یہِ چھِ آسان پننہِ گَرُک، اَتھ چھِنہٕ آسان کانٛہہ لِمٹٕے۔ وۄنۍ ترٛاوٕ بہٕ یَتھ ٹھیلَس پٮ۪ٹھ اَصٕل پٲٹھۍ یہِ تاپَس، تاپھ تہِ چھِ اَصٕل۔ چھٔلِتھ گٔے یہِ واریاہ صاف، سٮ۪کھ ٲس اَتھ منٛز یا گرٕد ٲس اَتھ منٛز، سُہ درٛاے اَتھ سٲرٕے چھَلنہٕ سۭتۍ۔ زٕ چھۄکھ کٔڑۍ مےٚ اَتھ۔ وۄنۍ گژھِ ییٚتی خۄشِک۔ توٚن توٚنُے چھُ ترٛاوُن، گوٚن گوٚن چھُنہٕ ترٛاوُن اَتھ منٛز کینٛہہ۔ اَکہِ سایڈٕ چھِ یہِ ژَمان، پَتہٕ چھُ پٮ۪وان اَتھ پھیُر دیُن دۄہَس اَکہِ دۄیہِ لَٹہِ۔ پَتہٕ چھِ یہِ خۄشِک گژھان، ہیوٗوٕے ہۄکھان اَتہِ۔ اگر نہٕ اَتھ پھیُر دِمو کینٛہہ، اَکہِ سایڈٕ چھِ یہِ ہۄکھان، بیٚکہِ سایڈٕ چھُ یہِ نرم روزان، نیوٗلٕے روزان، اس لیے چھِ پٮ۪وان دۄہَس زٕ ترٛےٚ پھِرِ دِنۍ۔ پَتہٕ چھِ یہِ اَصٕل گژھان۔ یِتھَے پٲٹھۍ چھِ اَتھ پھِرِ پٮ۪وان دِنۍ۔ وٕنۍ تاوٕ بہٕ گۄڈٕ یَپٲرۍ یِم جلگوزٕ یَتھ کَرایہِ منٛز، یِمَن گژھِ یہِ دٮ۪ل وۄتھُن، توٚتامَتھ چھِ یِم روسٹ کَرٕنۍ، توٚتامَتھ چھِ یِم تَوٕنۍ۔ پَتہٕ چھِ یِم گرٛینڈرَس کَڑٕنۍ، یِمَن بَناوٕ بہٕ بایَس خٲطرٕ پیٖنَٹ بَٹر۔ سُہ کِتھ پٲٹھۍ بَناوٕ بہٕ، تہِ تہِ لَگیو تۄہہِ پَتہ۔ وٕنۍ درٛایَس بہٕ وارِ منٛز۔ بیٚنہِ گٔے بیٚکِس ہِش وارِ منٛز، برٛونٛہہ کِنۍ چھِ ییٚکیٛاہ وٲر، ہُکے گٔے بیٚنہِ ہُپٲرۍ، أمِس چھِ اَتہِ اَنُن مٔتِل۔ اَسہِ چھُ ترٛاوُن مُجہِ بیول۔ چاے تہِ وٲج مےٚ أکیٛاہ سۭتۍ، ژوٚٹ تہِ چاے تہِ۔ وَلہٕ جلدی ہے۔ بہٕ پیارٕ ییٚمہِ جایہِ، شیٚہلہِ ییٚتہِ چھُ تاپھ۔ وۄنۍ درٛاے أسۍ وارِ منٛز، چاے وٲج مےٚ سۭتۍ، بیٚیہِ چھِ بیٚنہِ تہِ۔ مٔمی تہٕ بَیہِ چھِ تٔتی، تِم چھِ تَتھ وِڈٕر لٲجمٕژ، زٔمیٖن آسہِ تِمو تُلمُت۔ وۄنۍ دِموس رَنٛدٕ وَنٛدٕ اَصٕل پٲٹھۍ، شیرَس مُجہِ بیول ترٛٲیِتھ۔ اَکھ ہِش وٲر چھِ اَسہِ نزدیٖکھٕے، بیٛاکھ ہِش چھِ دوٗر، ییٚتہِ اَسہِ ہاکھ اوس، سُے زٔمیٖن تُل اَسہِ آز، تٔتھۍ ترٛاوو مُجہِ بیول، ییٚتہِ تہِ چھِ اَسہِ ترٛوومُت۔ بیٚیہِ وٕچھو، بیٚیہِ چھِ کُلۍ لاگٕنۍ، ٹماٹر کُلۍ، وانٛگَن کُلۍ، مَرژٕوانٛگَن کُلۍ چھِ گرٛیٖن ہاوسَس منٛز بٔڑۍ گٔمٕتۍ، تِم تہِ شیرو لٲگِتھ۔ گۄڈٕ دِمہٕ بہٕ ییٚتٮ۪تھ دَم، ییٚتٮ۪تھ چھِ شیٚہجار، ییٖتِس کالَس بہٕ بیٚنہِ پیارٕ۔ وۄنۍ چھِ مےٚ ژوٚٹ تہٕ چاے، بیٚیہِ چھِ ترٛیشہِ بوتل۔ وۄنۍ ہاوٕ بہٕ تۄہہِ بہٕ وارِ منٛز تہِ أسۍ کِتھ پٲٹھۍ ترٛاوو مُجہِ بیول، کۭتیاہ چھِ ترٛاوُن۔ اوٚڑ زٔمیٖن چھُ کُلٮ۪ن خٲطرٕ تھاوُن، أڑۍ چھِ ترٛاوُن مُجہِ بیول۔ یَتھ سایڈٕ چھِ تھل تہِ لٔجمٕژ بٔڑ گژھنہِ۔ تھٔج چھِ نیٖجار اَصٕل۔ تہٕ اَسہِ چھُ باسان یہِ نیوٗل نیوٗل کیٛاہ چھُ، یہِ چھِ تھل۔ مُجہِ بیول چھُ مۄکلومُت گَرِکیو ترٛٲیِتھ۔ وۄنۍ چھِ کینٛہہ دالہِ پَچہِ زٕ ترٛےٚ ترٛاوٕنۍ۔ وۄنۍ پوشہٕ بہٕ یِمَن دال ترٛاونَس۔ پاپَن کوٚر فون، مےٚ چھِ گَرِ گاڈٕ آمٕژ، جلدی یہِ گَرٕ، تِم شَر پٲٹھۍ رٔنۍ۔ وۄنۍ مۄکلاو بہٕ گۄڈٕ مٔمی ییٚتی، پَتہٕ کَرٕ نہٕ پانَے وارِ منٛز، پَتہٕ گژھٕ بہٕ گَرٕ، شیرٕ بہٕ گاڈٕ پٲٹھۍ رٔنِتھ، تھاوٕ تِم بہٕ اَصٕل پٲٹھۍ صاف کٔرِتھ، میرِنیٹ کٔرِتھ، پَتہٕ تَلوکھ۔ یِتھَے پٲٹھۍ ترٛاوٕنۍ یَتھ زٔمیٖنَس دال، اَتھ چھِ تھوڑا یہِ پٮ۪ٹھٕ خۄشِک۔ زٔمیٖن چھِ اَصٕل سرٛیٚہِج، أنٛدٕرۍ کِنۍ چھِ زٔمیٖن سرٛیٚہِج، نیٚبٕرۍ کِنۍ چھِ خۄشِک۔ وۄنۍ پوش مےٚ یِمَن کینٛہہ دال تہِ ترٛاونَس، دال مۄکلٲو اَسہِ ترٛٲیِتھ۔ یَپٲرۍ کِنۍ چھِ یِم ٲلوٕ، یِمَن چھِ ژوٗر کوٚرمُت، یِمَن چھِ وۄنۍ بیرٕ کھالٕنۍ۔ باقٕے ہاومو تۄہہِ بہٕ گرٛیٖن ہاوسَس منٛز کیٛاہ چھُ۔ فی الحال نیرٕ بہٕ وۄنۍ گَرٕ، چاے تہِ چے اَسہِ، دال تہِ مۄکلٲو ترٛٲیِتھ، مُجہِ تہِ مۄکلایہِ ترٛٲیِتھ۔ وۄنۍ نیرٕ بہٕ گَرٕ، پٔٹھراو بہٕ گَرِ گاڈٕ، تَمہِ پَتہٕ آسہِ باقٕے کٲم، تہِ تہِ کَرو۔ یَپٲرۍ کِنۍ چھِ مَرژٕوانٛگَن چَمنہٕ پانٛژھ شےٚ۔ ییٚتہِ تہِ چھِ اَسہِ مَرژٕوانٛگَن چَمنہٕ ترٛٲومٕتۍ، بۄنہٕ تہِ چھِ اَسہِ ترٛٲومٕتۍ بیٚکِس وارِ منٛز تہِ۔ یہِ چھِ گرٛیٖن ہاوُس یِم جایَن، اَتھ منٛز چھِ کُلۍ واریاہ بٔڑۍ گٔمٕتۍ۔ یہِ چھِ یَپٲرۍ کِنۍ برٛونٛہہ کَنہِ وانٛگَن کُلۍ، ہُمہِ سایڈٕ چھِ ٹماٹر کُلۍ، بیٚیہِ چھِ مَرژٕوانٛگَن چَمنہٕ اَکھ اَتھ منٛز۔ وانٛگنَس ترٛےٚ قٕسٕم چھِ اَتھ منٛز، اَکھ چھِ بلیک وانٛگَن آسان، بیٛاکھ چھِ پِنک کَلَر آسان، بیٛاکھ چھِ وایِٹ آسان۔ یِم چھِ زٕ ترٛےٚ قٕسٕم وانٛگَن۔ بیٚیہِ چھِ ٹماٹر کُلۍ تہِ أتھۍ منٛز، یِم شیرَکھ أسۍ دۄیہِ دۄہہِ لٲگِتھ۔ دۄیہِ دۄہہِ شیرو أسۍ یِم کُلۍ لٲگِتھ۔ اگر تۄہہِ تہِ وٕچھُن آسیو أسۍ کِتھ پٲٹھۍ چھِ یِم کُلۍ لاگان، پَتہٕ کوٗتاہ پھل چھُ وۄتھان اَتھ، تیٚلہِ پیٚیو تۄہہِ چَنَل سَبسکرایب کَرٕنۍ۔ دوٚیمِس ویٖڈیوَس خٲطرٕ پیٚیو تۄہہِ ویٹ کَرُن۔ وۄنۍ نیرٕ بہٕ گَرٕ، گَرِ چھِ مےٚ گاڈٕ پٔٹھراونہِ۔ وۄنۍ وٲژٕس بہٕ گَرٕ، اَتہِ وٕچھ مےٚ پاپَن اَمِس گاڈٕ، أمۍ تھایمَژٕ یَتھ باٹہِ منٛز۔ أمۍ اوس مےٚ گۄڈٕ تہِ فون کوٚرمُت، سُلے ییٖزِ گَرٕ، مےٚ تھایمَے گاڈٕ أنِتھ، یِم شیرٕ پٔٹھرٲیِتھ۔ أسۍ چھِنہٕ اورَے گاڈٕ اَنان پٔٹھرٲیِتھ کینٛہہ، أسۍ چھِ گَرِ پٔٹھراوان اَصٕل پٲٹھۍ، صاف تہٕ پاک پٲٹھۍ، بیٚیہِ کَران گَرے پیٖس۔ أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوٲرسَن اَصٕل باسیو، تِم کَرَن چَنَل سَبسکرایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران۔ گاڈٕ کُس کُس چھِ گَرِ پٔٹھراوان؟ بازرٕ چھِنہٕ اَنان پٔٹھرٲیِتھ کینٛہہ، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ خاص کر کورِ چھِنہٕ گاڈٕ پٔٹھراوٲنی کینٛہہ، کیٛازِ تِم چھِ کھۄژان گاڈٕ، گاڈ چھِ آسان زِندَے، بہٕ چھَس پٔٹھراوان۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ، بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔